ییٚتہِ چھِ مرگُزار پٔتۍ کِنۍ، تہٕ یہِ چھُ گامن منٛز تہِ آز حال، یہِ چھُ بازرن منٛز تہِ حال۔ أسۍ چھِ چاروٲے تراوان یَلہٕ، گُپن تراوان یَلہٕ، تیٖر تراوان یَلہٕ، پتہٕ چھِ قبرستانس منٛز تِم گاسہٕ کھیاوناوان۔ یہِ چھُ شرعی طور سخت گۄناہ۔ قبرن ہٕنٛز بے حرمتی چھُ عظیٖم گۄناہ، کبیٖرہ گۄناہ۔ اتھ گژھن مہنی لاگٕنۍ، اتھ گژھِ باضٲبطہٕ طور گاسہٕ کھسنہٕ پتہٕ مسلمانٕے یُن مہنیو مقرر کرنہٕ، یُس ادبہٕ سان یِمن قبرن ہُنٛد احترام بجا أنِتھ باضٲبطہٕ طور یہِ گاسہٕ وغیرہ آسہِ ژٹان۔ چاروٲے گژھن نہٕ قبرستانس منٛز تراوٕنۍ گاسہٕ کھٮ۪نہٕ خٲطرٕ کینٛہہ۔ یُس تہِ زمیٖندار تہٕ چاروٲے تھاون وول، اتھ اندر چھُ یِم چاروٲے تراونہٕ گوٚمُت وُنیُک تامتھ، یا وٕنکیٚس آسٮ۪س ذہنس اندر بہٕ تراو، سُہ کٔرۍزیو أزۍ یہِ ظۄن دوٗر، یہِ خیال دوٗر۔ ییٚمۍ ترٲمٕتۍ آسن، سُہ کٔرۍزیو توبہٕ، کیازِ توبہٕ بغٲر چھُنہٕ تٔمِس چارے۔ یِم چھِ اتہِ مومن تہٕ مومنات، اتہِ چھِ اولیاء دفن آسان، تِہنٛزِ قبرِ گژھِ نہٕ بے حرمتی کرٕنۍ کینٛہہ۔ یِمو یہِ کوٚرمُت چھُ، تِمن پزِ توبہٕ کرُن، آیندٕ پزِ امہِ نِش احتیاط کرُن۔ رب العالمین کٔرنیو پننِس رحم و کرمس اندر جاے، پننِس فضل و احسانس اندر کٔرنیو جاے۔